أسۍ چھِ مدد منٛگان انبیاء، اولیاء، مگر تتھ طاقتس یُس اللہ تعالیٰ ہن تِمن عطا کوٚر۔ ژٕ چھُکھ نہٕ مانٲنی، أسۍ چھِ مانان۔ أسۍ چھِ مانان اللہ تعالیٰ سُنٛد دوست چھُ، ولی چھُ۔ ییٚلہِ چٲنِس پیٖر صٲبس، شاباش، بڑِ بڑِ وَن حض، پیٖر چھِنہٕ وۄنۍ اَسے منٛز یوت کینٛہہ، پیٖر چھُ وٕنکیٚس ہر کُنہِ مکتبہ فکرس منٛز۔ اگر میرے سامنے کوئی آئے گا، میں گن گن کے دوں گا کہاں کہاں پر بیٹھے ہیں اور کیا کیا کر رہے ہیں وہ۔ اکھ وقتا اوس دپان ٲسۍ تعویٖذ تہِ مہ لٲگِو، وۄنۍ چھِ سٲری لیکھان، ہر کانٛہہ مکتبہ فکر چھُ تعویٖذ لیکھان۔ اور بہٕ وَنہٕ کُس کُس کتٮ۪تھ کتھ کتھ مکتبہ فکرس سۭتۍ چھُ لیکھان چھُ۔ ییٚلہِ چٲنِس پیٖرس حرام کھٮ۪تھ پھۄکس اثر چھُ، ییٚلہِ چٲنِس پیٖرس حرام کھٮ۪تھ پھۄکس اثر چھُ، یس اللہ تعالیٰ ہن ولایتُک تاج سرِ مُبارکس پٮ۪ٹھ تھوٚو، تس آسہِ نا کِہیٖنۍ؟ ژٕ چھُکھ نا سُہ پانس ہیوٗ گنٛزراوان؟ أسۍ ہٮ۪کو نہٕ تس مدتھٕے طلب کٔرِتھ، أسۍ ہٮ۪کو نہٕ تس منٛگتھٕے۔ نہ، بصیرت آسٕنۍ۔ کیٛاہ گژھِ آسٕنۍ؟ ہر کُنہِ چیٖزس چھِنہٕ بصارت لگان کینٛہہ، کینٛہن چیٖزن چھِ پٮ۪وان بصیرتٕچ ضروٗرت۔ کمِچ حض؟ ییٚلہِ ٹیسٹ چھِنہ کران، خوٗنٕچ سِرنج چھِ کڑان یا کُنہِ لیبہِ پٮ۪ٹھ، پتہٕ دپو أمِس، "ژٕ وٕچھ تا أچھو سۭتۍ، یہِ ہسا اَتھِ۔" تَتھ چھِ بدل چشمہٕ ضوٚرتھ۔ یِتھَے پٲٹھۍ چھِ یِمو چیٖزن ہٕنٛدِ خٲطرٕ، یِم چیٖز مُشٲہدٕ کرنہٕ خٲطرٕ روحٲنی چشمہٕ ضوٚرتھ۔ اَتھ چھِ بصیرت ضوٚرتھ۔ ژٕ چھُکھ فِزِشن تہِ بنان پانے، کارڈیالجی تہِ بنان پانے، آرتھو تہِ بنان پانے، ژٕ چھُکھ ہر کانٛہہ طبیب تہٕ ڈاکٹر پانے بنان۔ نہ، یہِ گژھِ نا ڈگری آسٕنۍ۔ آپ کے پاس اگر روحانی ڈگری ہوگی، بصیرت ہوگی، تب آپ ان چیزوں کا مشاہدہ کر سکتے ہو۔ ورنہ نہٕ کِہیٖنۍ۔ تیٚلہِ ووٚن شیخ العالمن پوٚز رحمت اللہ، دوٚپُن، پران پران تہٕ پر گئے، تِم کھر گئے، کتاب بورا ہے۔ تیٚلہِ کُس سا علم چھُ سرُن؟ دوٚپُن، یِم دِلہٕ نِش باخبر گٔیے، تِمے نر گٔیے فضل تہٕ عطا ہیٚتھ۔ مگر شاعرِ مشرق علامہ اقبالن تہِ ووٚن، کیٛاہ ووٚنُن؟ دوٚپُن، پڑھ پڑھ کے گئے پتھر، لکھ لکھ کے گئے چور، جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے کچھ اور۔ ژھانٛڈ تہٕ سُہ اور کیٛاہ چھُ؟ ژھانٛڈ تہٕ سُہ اور، سۄ چھےٚ یِہوٚے بصیرت۔ سُہ چھُ سرُن۔ شاباش، سُہ چھُ۔